الأنبياء والمرسلين، سيدنا ونبينا وشفيع ذنوبنا أبي القاسم محمد. اللهم صل على محمد وآل محمد. صلى الله عليه وآله الطيبين الطاهرين المعصومين المكرمين الميامين المظلومين. ولعنة دائمة باقية على أعدائهم أجمعين. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه الكريم: بسم الله الرحمن الرحيم. المال والبنون زينة الحياة الدنيا والباقيات الصالحات خير عند ربك ثوابا وخير أملا. اللہ تعالیٰ کٔرِنۍ أمِس مرحوٗمس رحمت تہٕ مغفرت۔ آمین۔ جنت الفردوس کٔرنس۔ آمین۔ قبر کٔرنس پُر نوٗر۔ آمین۔ روح کٔرنس شاد تہٕ مسروٗر۔ آمین۔ دُنیہٕکۍ تمام سہو خطا کٔرنس معاف۔ آمین۔ برزخ تہٕ قبرِ ہٕنٛدۍ منٲزِل کٔرنس آسان۔ آمین۔ شفاعت محمد و آل محمد کٔرنس نصیب۔ آمین۔ باجوانان کربلا، باعزاداران و باقیان سید الشہداء امام حسین علیہ السلام کٔرنس محشوٗر۔ آمین۔ لواحقینن کٔرِن صبر جمیل عطا۔ آمین۔ ایصال ثواب کرو ہدیہ محمد و آل محمد الصلوات۔ اللهم صل على محمد وآل محمد۔ اَسہِ چھُ سارنٕے نیرُن ییٚمہِ دُنیا۔ مَرُن چھُنہٕ کانٛہہ کام کینٛہہ، مَرُن چھُنہٕ کانٛہہ لیٚکھ کینٛہہ، مَرُن چھُنہٕ کۄہ وۄہ کینٛہہ۔ نیرُن چھُ اَسہِ سارنٕے۔ تِکیٛازِ ہر نفسَس، ہر شخصَس چھُ موتُک یہِ جام اَکہِ نَتہٕ اَکہِ دۄہ۔ مگر کینٛژَن ہُنٛد مَرُن چھُ سخت آسان۔ خصوٗصاً جوان سُنٛد مَرُن چھُ سخت۔ اولاد سُنٛد مَرُن چھُ مٲلِس ماجہِ خٲطرٕ سخت آسان۔ تَتٮ۪ن چھُ اَسہِ سیٖرتِ پیغمبر، تَتہِ چھُ اَسہِ سیٖرتِ ائمہ معصومیٖن علیہم السلام۔ بے شک اگر نہٕ تِم آسہٕ ہن، اکھ مول، اکھ موج ہیٚکہِ ہا نہٕ صبر کٔرِتھ پننِس جوان فرزند سٕنٛدِس مرنس پٮ۪ٹھ۔ اکُے چیٖز چھُ یاد تھاوُن، شاید چھِ اکھ آزمٲیش، بٔڑ آزمٲیش، امتحان۔ کیٛازِ اللہ تعالیٰ دَپان، بہٕ چھُس دِوان، یہِ تہِ چھُ آسان امتحان، بہٕ چھُس نِوان، یہِ تہِ چھُ آسان۔ کُنہِ ساتہٕ چھُ دولت دِوان، پونٛسہٕ دِوان، یہِ چھُ آسان امتحان۔ کُنہِ ساتہٕ چھِ فقیٖری آسان، غریٖبی آسان، یہِ تہِ آسان خۄداے سٕنٛدِ طرفہٕ۔ کُنہِ ساتہٕ اولاد دِوان، یہِ تہِ آسان امتحان۔ اولاد نِوان، یہِ تہِ آسان امتحان اَتھ صوٗرتس منٛز زِ ژٕ کیٛاہ کَرَکھ أمِس سۭتۍ، کوٗتاہ پَکَکھ أمِس سۭتۍ، ژٕ کیُتھ بَناوہَن۔ یہِ تھاوہَنا ژٕ دُنیاہَس تام محدوٗد کِنہٕ پننہِ ٲخرتُک ذخیٖرٕ تہِ بَناوہَن؟ اللہ تعالیٰ قرآن مجیدس منٛز وَنان، اَتھ آیَس دِمہٕ بہٕ تھوڑا بہت توضیح تہٕ زیادٕ وَنہٕ نہٕ کینٛہہ، ژھوٚٹُے مۄختصر کَرٕ۔ اللہ تعالیٰ اَتھ آیتس منٛز وَنان، سورہ کہفٕچ آیت چھِ، اللہ تعالیٰ دَپان، "المال والبنون زینة الحیاة الدنیا۔" مال تہٕ اولاد چھِ، یِم چھِ زٕ اَہم چیٖز اِنسان سٕنٛدِ زِندگی منٛز۔ یہِ مال تہٕ اولاد چھِ اِنسان سٕنٛدِ دُنیٲوی زِندگی ہٕنٛز زیٖنت۔ یَتھ گَرَس منٛز مال آسہِ، سُہ چھُ خۄشحال گَرٕ آسان۔ یَتھ گَرَس منٛز اولاد آسان، اَتہِ چھِ خوشی آسان۔ اس لیے چھُ یہِ مال تہٕ اولاد کیٛاہ؟ زینت الحیات، دُنیہٕچ زِندگی ہٕنٛز زیٖنت۔ مگر سۭتی اللہ تعالیٰ وَنان، "والباقیات الصالحات خیر عند ربک۔" مگر بہتر کامہِ یِم باقی روزن وٲلۍ آسن، تِم چھِ خۄدایَس نِش زیادٕ بہتر۔ مالہٕ کھۄتہٕ بہتر اولاد۔ یُس ژےٚ پگاہ ضروٗرت یی قبرِ منٛز، یُس ژےٚ پگاہ ضروٗرت یی ٲخرتس منٛز، سُہ حض چھُ ییٚمہِ دُنیا خٲطرٕ، ییٚمہِ مالہٕ کھۄتہٕ، ییٚمہِ اولادٕ خٲطرٕ خیر عند ربک ثوابا و خیر املا۔ از لحاظِ ثواب تہِ چھُ سُے بہتر۔ اُمید تہِ اگرے کٲنٛسہِ پٮ۪ٹھ تھاوو، کتھ پٮ۪ٹھ تھاوو؟ باقیاتو۔ تہٕ اللہ تعالیٰ چھُ پتہٕ زٕ چیٖز ونان۔ دپان اکھ گوٚو دُنیٲوی زندگی ہٕنٛز زیٖنت، بیٛاکھ گوٚو باقیاتو۔ تہٕ اولادس کتھ منٛز چھِ ترٛاوان؟ دُنیٲوی زندگی ہٕنٛز۔ اَمیُک مطلب گوٚو یہِ اولاد چھُنہٕ تیٚلہِ باقیاتو صالحاتو منٛز کینٛہہ۔ سُہ نظرِ پٮ۪ٹھ۔ ژٕ کَمہِ نظرِ وٕچھکھ پنٛنِس بَچَس، تَمے نظرِ۔ یِتھ پٲٹھۍ کانٛہہ اِنسان چھُنہ عٲنَکھ لاگان، رنٛگیٖن عٲنَکھ، پَتہٕ یُس تہِ رنٛگ اَتھ عٲنکَس آسہِ، ییٚمہِ ساتہٕ سُہ دُنیاہَس چھُ وٕچھان، دُنیا کیٛاہ چھُ تٔمِس لَبنہٕ یِوان؟ سُہ تٔتھۍ رنٛگَس منٛز۔ یِتھَے پٲٹھۍ ژٕ کَمہِ رنٛگہٕ چھُکھ پنٛنِس اولادَس وٕچھان؟ اگرے اولادَس وٕچھکھ، یہِ چھُ دُنیاہَس منٛز ضوٚرَتھ، أمِس بناو کینٛہہ، مکان دِمس، پگاہ یِیَم ضوٚرَتھ، پگاہ کھیٛایم چایم، پگاہ تُلٮ۪م زیادٕ سے زیادٕ واتنایم قبرِ تانٮ۪تھ، توبوٗتس دِیَم نکھ، تیٚلہِ چھُ یہِ کیٛاہ؟ زینت الحیات۔ مگر اگرے أمۍ سٕے مٲلِس یہِ نظر آسہِ زِ یہِ گوٚژھُم آسُن باقیاتو، تیٚلہِ چھُ یہِ مال تہِ بنان باقیاتو صالحات، تیٚلہِ چھُ یہِ اولاد تہِ بنان باقیاتو۔ تیٚلہِ چھُ أمۍ سٕنٛدِ قبرِ ہُنٛد سہارٕ، تیٚلہِ چھُ یِم روزِ محشرُک سہارٕ۔ اَمہِ خٲطرٕ کیٛاہ چھُ کَرُن؟ یہِ اولاد کِتھ پٲٹھۍ گژھِ تبدیٖل زینت الحیات دُنیا پٮ۪ٹھ باقیاتو؟ اَمہِ خٲطرٕ کیٛاہ چھُ کَرُن؟ اَمہِ خٲطرٕ چھُ تھوڑا اکھ قدم بیٚیہِ برٛونٛہہ کُن پَکُن۔ أسۍ چھِ بَچَس تعلیٖم دِوان، چھُنہ؟ کھیٛاوان چاوان چھِ، بوٚڑ چھِن کران، پرورش چھِس کران، تعلیٖم چھِس دِوان، مقام چھِس دیٛاناوان دُنیاہَس۔ یہِ چھُ سورُے ضروٗری، اَتھ چھُنہٕ اِنکار کینٛہہ۔ مگر اَمہِ پَتہٕ چھُ گژھان بیٚیہِ قدم برٛونٛہہ کُن۔ وۄنۍ دیُتتھَس دُنیا، دُنیاہُک سہارٕ بنووتھَن، وۄنۍ بناوُن أمۍ سٕے کیٛاہ؟ ٲخرتُک سہارٕ۔ یِہوٚے بناوُن۔ تَمہِ خٲطرٕ کیٛاہ چھُ؟ تَمہِ خٲطرٕ چھُ یِتھَے پٲٹھۍ کَرُن، یہِ أمِس مرحوٗم دِلاوَر صٲب چھُ۔ تربیت، بہتر تربیت کَرٕنۍ، یہِ بہتر مُسلمان بناوُن، یہِ بہتر مومن بناوُن، یہِ بہتر حسینی بناوُن، یہِ حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سُنٛد معرفت وول بناوُن۔ یہِ گژھِ آسُن۔ أمۍ سٕنٛز اگر تربیت بہتر کٔرٕکھ، چاہے ژےٚ کوٚرُتھ پننہِ ٲخرتُک۔ دُنیا کرکھ ژٕ أمِس خٲطرٕ، أمِس یی خٲطرٕ چھُ دُنیاہسٕے منٛز یی ضوٚرتھ۔ زیادٕ سے زیادٕ تُلی ترٛایی قبرِ منٛز، توٚتتھٕے تام یی ضوٚرتھ، تَمہِ پتہٕ یی ضوٚرتھ۔ مگر چون کٲم گژھِ آسٕنۍ، یہِ گژھِ ژےٚ یُن تَمہِ پتہٕ تہِ ضوٚرتھ۔ تَمہِ خٲطرٕ آسہِ أمِس بہتر تربیت کرٕنۍ۔ تَمہِ خٲطرٕ چھُ یہِ بہتر مُسلمان بنُن۔ اَمہِ خٲطرٕ کیٛاہ چھُ کرُن؟ دُنیٲوی زیٖنت اگر أسۍ بناوُن، سکوٗلس منٛز ترٛاوُن۔ چھُنہ؟ سکوٗل کیٛاہ بناوان أمِس بچس؟ تربیت چھا کران؟ سکوٗل چھا أمِس بچس بہتر مُسلمان بناونٕچ کوٗشِش کران؟ سکوٗلس چھا غرض اتھ سۭتۍ، یہِ چھا نماز پانٛژھ وقت پران کِنہٕ نہ؟ سکوٗلس چھا اتھ سۭتۍ غرض زِ یہِ چھا بہتر حسینی، یہِ چھا محب اہل بیت کِنہٕ نہ؟ سکوٗلس چھُنہٕ آسان غرض۔ ژٕ ترٛاوکھ سکوٗل، ژٕ دِکھ أمِس ساسہٕ ووٚد رۄپیہِ رٮ۪تہٕ پتہٕ رٮ۪تہٕ۔ زیادٕ سے زیادٕ کٔرِ یہِ سکوٗل اکھ کٲم، یہِ کھالہِ أمِس اَکہِ جماعتہِ پٮ۪ٹھٕ، کرنایس پاس، دِیَس ڈگری پتہٕ۔ مگر مُسلمان، مومن، محب، منتظر امام سُنٛد، نہ، سکوٗلس چھُنہٕ آسان غرض۔ حتیٰ مکتبس منٛز اگر یہِ ترٛاوہن، مکتب تہِ کیٛاہ کرِ؟ مکتب ہیٚچھنایہِ أمِس کلمہٕ پرُن، مکتب ہیٚچھنایہِ أمِس امامن ہُنٛد ناو، مکتب دِیہِ أمِس اکھ زٲنۍکٲری، مگر سۄ حقیٖقی معرفت یۄس أکِس اِنسانس دِلس منٛز گژھِ آسٕنۍ ائمہ معصومیٖن علیہم السلام، تتھ تام واتناوِ أمِس مکتب تہِ۔ عزادار چھُنہٕ بنان مکتبن منٛز، حسینی چھُنہٕ بنان سکوٗلن منٛز۔ بنہِ؟ پاکستانس منٛز اوس سُہ قٲیِد اکھ، یُس نا شہیٖد کوٚرُکھ، تٔمِس اوس ناو عارف حسین حسینی، شہیٖد عارف حسین حسینی۔ تٔمۍ سُنٛد جملہٕ اکھ چھُ دپان، یۄس اَسہِ حسینیت میلان چھِ، یہِ چھَنہٕ اَسہِ کُنہِ کرٛیش کورسہٕ منٛز میلان کینٛہہ، کُنہِ کلاسس منٛز گژھنہٕ سۭتۍ چھَنہٕ میلان کینٛہہ۔ یہِ حسینیت یۄس أسۍ دِوان چھِ پننِس نٔیِس نسلس، یۄس حسینیت أسۍ برونٛہہ کُن پکناوان چھِ نسل بہ نسل، یہِ نہ چھِنہٕ أسۍ کُنہِ کلاسہٕ سۭتۍ، کُنہِ کورسہٕ سۭتۍ پکناوان کینٛہہ۔ یہِ حظ چھِ دراصل ماجہِ پننٮ۪ن دۄدٕ ذٔریعہٕ أمِس اولادس، أمِس نسلس تانٮ۪تھ واتناوان۔ اللهم صل على محمد وآل محمد۔ تربیت کتہِ گژھِ؟ تربیت گژھِ نہٕ سکوٗلن منٛز کینٛہہ، تربیت گژھِ نہٕ مکتبن منٛز کینٛہہ، تربیت گژھِ گرس منٛز۔ تربیت گژھِ ماجہِ ہٕنٛدِس آغوشس منٛز۔ تربیت گژھِ تمہِ ساتہٕ، ییٚمہِ ساتہٕ موج أمِس بچس دۄد آسہِ۔ تربیت گژھِ تمہِ ساتہٕ، ییٚمہِ ساتہٕ سُہ ماحول آسہِ گرس منٛز أمۍ مٲلۍ تہٕ ماجہِ پننٮ۪ن بچن ہٕنٛدِ تربیت خٲطرٕ۔ امہِ سۭتۍ چھُ گژھان۔ تمہِ خٲطرٕ چھُ کینٛہہ چیٖز ضروٗرت۔ گۄڈٕنیُکُے چیٖز کیٛاہ چھُ؟ تعلیٖم۔ اگر تعلیٖمٕے یوت نہٕ، مےٚ چھُنہٕ ضروٗرت۔ تعلیٖم چھُ اَلبتہ ضروٗری، اَہم، وٲجِباتَن منٛز۔ مگر تعلیٖمہِ سۭتۍ چھُ تربیت۔ تربیت چھُ بڑان۔ تربیت گوٚو یِہوٚے زِ یہِ چھا حقیٖقی عزادار بنیومُت کِنہٕ نہ، یہِ چھا حقیٖقی مُسلمان مومِن بنیومُت کِنہٕ نہ، یہِ چھا حقیٖقی منتظر امام کِنہٕ نہ؟ کیٛاہ چھُ ژےٚ گرس منٛز أمِس سۭتۍ تربیت؟ تۄہہِ آسیو اوترٕ وُچھمُت سُہ نفر وَتہِ پٮ۪ٹھ تُل تٔمۍ چپنہِ کھۄر، مٲلِس ماجہِ دِتِن۔ أمۍ کَتہِ ہیوٚچھ؟ سون معاشرٕ ما چھُ یُتھ؟ سون معاشرٕ چھُنہٕ یُتھ کینٛہہ، مگر اَتہِ کَتہِ ہیوٚچھ؟ حتماً أمۍ آسہِ ہا گرس منٛز وُچھمُت۔ أمۍ سٕنٛدۍ مٲلۍ آسہِ ہا پننِس مٲلِس بَڑِ کَتھ زانٛہہ کٔرمٕژ۔ گوٚو أمِس روٗد نہٕ یہِ خیالٕے مول کیٛاہ وَنہِ۔ یہِ کَتہِ ہیوٚچھ؟ گرسٕے منٛز۔ یہِ ہیوٚچھُن گرسٕے منٛز۔ چوٗنٛکہِ گرس منٛز ہیوٚچھُن یہِ، اگر لۄکٹِسٕے پیمانس پٮ۪ٹھ ٲسِن، أمۍ بڑوو اَتھ، أمۍ دِتۍ وَتہِ پٮ۪ٹھ چپنہِ سۭتۍ چوب۔ اگرے گرس منٛز ماحول بہتر آسہِ، بچہِ گژھِ نا تٔتھۍ ماحولس منٛز تربیت۔ ییٚمہِ ساتہٕ مول پننِس مٲلِس سۭتۍ آرام سان کتھ کرِ، أمِس بچہِ سٕنٛدِس بُڈببس سۭتۍ، تٔمۍ سٕنٛدِ نانہِ سۭتۍ، أمِس ترِ فِکرِ مول تہٕ موج کیٛاہ اہمیت چھِ۔ گوٚو تربیت کران یِمن زبانہِ سۭتۍ کِنہٕ یِم کرِ پننہِ عملہٕ سۭتۍ؟ عملہٕ سۭتۍ۔ وننُے یوت چھُنہٕ کینٛہہ، عمل تہِ چھُ۔ یہِ بچہِ چھُ تربیت کرُن پننِس گرس۔ تہٕ ساروی کھۄتہٕ بوٚڑ چیٖز، رسول خدا صلی اللہ علیہ وآلہ وسلم ارشاد فرماوان، "وأن لا يرزقه إلا طيبا"، أمِس بچس ییٚمہِ ساتہٕ کانٛہہ رزق دِکھ، أمِس نہ دیٖزن پاک رزق بغٲر، حرام لقمہٕ نہ ترٛٲوزن أمۍ سٕنٛدِس جسمس منٛز۔ اگر حرام لقمہٕ ووت، یہِ حرام لقمہٕ ہایہِ کُنہِ نتہٕ کُنہِ جایہِ اثر۔ از ہایی نہٕ اثر، پگاہ ہایہِ۔ اس لیے امام معصومی تاکید کران، ییٚمہِ ساتہٕ خصوصاً بچس ییٚمہِ ساتہٕ دۄد آسہِ چٮ۪وان، امہِ ساتہٕ حرام گژھِ نہٕ أمۍ سٕنٛدِس جسمس منٛز گژھُن کینٛہہ، تِکیازِ یُس أمِس امہِ ساتہٕ دِوان چھِ، امے سۭتۍ چھُ أمۍ سُنٛد ماس بنان، امے سۭتۍ چھُ أمۍ سُنٛد خوٗن بنان۔ اتھ مازس تہٕ خوٗنس منٛز گژھِ نہٕ آسُن حرام لقمہٕ کینٛہہ۔ اگر نہٕ امہِ ساتہٕ یہِ اثر ہایہِ، مگر کُنہِ نتہٕ کُنہِ دۄہ ہایہِ یہِ پنُن اثر۔ ایرانس منٛز اوس نا سُہ آیت اللہ، 5 سال آیت اللہ، 5 ؤرین ہُنٛد آیت اللہ، بوٗزمُت چھُو نا؟ تَنہٕ گوٚو وۄنۍ واریاہ کال، وۄنۍ چھُ سُہ پانہٕ بوٚڑ بنیومُت، تٔمِس چھُ وۄنۍ نیٚچوۍ تہِ حافظ کُلِ قرآن بنیومُت۔ یہِ اوس تَمہِ ساتہٕ، یہِ اوس 30 وُہُر، ییٚمہِ ساتہٕ أسۍ حوزہ علمیَس منٛز ٲسۍ قُمَس منٛز۔ یہِ اوس تَمہِ ساتہٕ 25 وُہُر، 30 وُہُر اوس، مگر أمۍ کُلِ قرآن حفظ 30 وُہُر۔ سٲنۍ 30 وُہٕرۍ بچہِ چھا ہٮ۪کان پاپا پاپا، ممی ممی، مالیا مالیا ؤنِتھ سیوٚد؟ أمۍ اوس 30 وُہٕرۍ کیٛاہ حفظ قرآن پوٗرٕ۔ تہٕ ییٚمہِ ساتہٕ 5 وُہُر گوٚو، پتہٕ دِتِن سٲری امتحان دِتِن، پتہٕ دِژہَس آیت اللہ ڈگری۔ 5 وُہُر۔ أمِس چھُ ناو سید محمد حسین طباطبایی۔ وۄنۍ چھُ یہِ پانہٕ تہِ بنیومُت، أمِس چھُ وۄنۍ نیٚچوۍ از، تِم تہِ چھِ 5 وُہٕرۍ، تِم تہِ چھِ حافظ قرآن۔ ییٚمہِ ساتہٕ یہِ یِوان اوس پتہٕ، یہِ اوس یِوان سانٮ۪ن تِمن جاین حوزہ علمیَس منٛز۔ اَکہِ دۄہ اوس یہِ ڈیمانسٹریشن دِوان، یورٕ ٲسۍ أمِس سوال کران، اکھ أڑ آیت ٲس وَنان، یہِ اوس اورٕ پوٗرٕ قرآن پران۔ زبٲنی اوس پران۔ پتہٕ کٔرِکھ أمۍ سٕنٛدِس مٲلِس سوال، أمِس تہِ واریاہ، أمِس کٔرِکھ گۄڈٕ سوال، أمۍ سٕنٛدِس مٲلِس تہِ کٔرِکھ سوال، أمِس کوٚر اَسہِ اکھ سوال، دوٚپُس، ہے، اَتھ حظ، اَسہِ چھُنہٕ فِکرے تران، یہِ کیٛاہ معجزہ چھُ، یہِ کیٛاہ کرامت چھُ تۄہہِ؟ سٲنۍ 30 وُہٕرۍ، 5 وُہٕرۍ بچہِ چھِنہٕ آسان سیوٚد ہٮ۪کان مٲلِس ماجہِ آلو کٔرِتھ کِہیٖنۍ۔ یہِ چھُ ہٮ۪کان پوٗرٕ کُلِ قرآن، أمۍ کَتہِ ہیوٚچھ؟ أمِس کَتہِ آیہِ یہِ؟ یہِ کۄس کرامت اکھ؟ یہِ کیٛاہ معجزہ چھُ تۄہہِ؟ دوٚپُن، یہِ نہ سا چھُنہٕ معجزہ تہٕ کرامت، یہِ ہسا چھِ سٲنۍ تربیت۔ دوٚپُن، ییٚمہِ ساتہٕ یہِ ماجہِ ہٕنٛدِس شِکمَس منٛز اوس، أسۍ ٲسۍ نہٕ کُنہِ جایہِ دعوتَس گژھان، ییٚتٮ۪تھ شک آسہِ ہا، تَتٮ۪تھ چھا پاک کِنہٕ حرام؟ حرام چھا کِنہٕ حلال؟ پاک۔ شک، شک، شک۔ اگر فقہی حکم کیٛاہ چھُ؟ اگر تۄہہِ کُنہِ جایہِ آسہِ شک زِ فلٲنۍ جایہِ گژھوا کِنہٕ نہ، تَتہِ چھا پاک، ناپاک چھا، حلال چھا، حرام چھا، تۄہہِ کیٛاہ پَزِ کَرُن؟ اگرے شک اوس، ما چھُ گژھُن؟ یہِ چھُنہٕ فقہی حکم۔ اگر تُہۍ شک کٔرِو کُنہِ جایہِ چھا حلال تران، تیٚلہِ چھُنہٕ تۄہہِ کُنے جایہِ گژھُن۔ ہاں، اگرے یقیٖن اوس یَتھ جایہِ بہٕ گژھان چھُس، تَتہِ آسہِ حرام، تَتہِ آسہِ غصبی، تَتہِ آسہِ ناپاک، تَتہِ آسہِ غلط، تور چھُنہٕ گژھُن، ییٚتٮ۪تھ یقیٖن آسہِ۔ وۄنۍ ییٚتٮ۪تھ شک آسہِ، چھا؟ نہ چھا، پَے چھَنہٕ کینٛہہ، تَتہِ کیٛاہ چھُ؟ تَتہِ چھُ دوٚپمُت گژھ، اِنشاءاللہ آسہِ سورُے ٹھیٖک۔ تَتہِ چھُ دوٚپمُت گژھِ۔ یہِ چھُ فِکرِ۔ ییٚتٮ۪تھ شُبہ ناک آسہِ، تور چھُ گژھُن، ییٚتٮ۪تھ یقیٖن آسہِ حرام چھُ، توٚتَتھ چھُنہٕ گژھُن، توٚتَتھ چھُنہٕ قدم۔ مگر یہِ کیٛاہ وَنان؟ یہِ دَپان، ییٚتٮ۪تھ اَسہِ باسان اوس، شک اوس، أسۍ ٲسۍ نہٕ تور تہِ گژھان کینٛہہ۔ کیٛازِ؟ وۄنۍ کَتٮ۪تھ اوس؟ سُہ اوس ماجہِ ہٕنٛدِس شِکمَس منٛز۔ اور گوٚژھ نہٕ واتُن کینٛہہ، شُبہ ناک چیٖز، حرام چھَنہٕ کَتھٕے۔ ییٚمہِ ساتَن یِژھ تربیت گژھِ، یوٗتاہ توجہ آسہِ آمُت تربیتَس منٛز کرنہٕ، تیٚلہِ کیٛاہ بَنہِ؟ تیٚلہِ بَنَن قاری، تیٚلہِ بَنَن حافظ قرآن۔ پَتہٕ دَپان، ییٚمہِ ساتہٕ وۄنۍ یہِ زاو، پَتہٕ ہسا ٲسۍ أمۍ سٕنٛز موج نہ سا ٲس نہٕ أمِس تیٖتِس کالَس دۄد دِوان۔ أمۍ سٕنٛز موج ٲس نہٕ أمِس تیٖتِس کالَس دۄد دِوان، ییٖتِس کالَس نہٕ گۄڈٕ وضوٗ ٲس کران۔ ہمیشہِ ٲس پننِس بچس باوضوٗ دۄد۔ اگر وۄنۍ یِتھ پٲٹھۍ بچس تربیت کرِ، یُس موج آسہِ، یُس مول آسہِ پکناوَن وول، بچہِ کیٛاہ بنہِ؟ بچہِ بنہِ قرآنُک عاشق، بچہِ بنہِ اہلِ بیت علیہم السلامن ہُنٛد عاشق۔ تہٕ یِمن بچن ہٕنٛز تربیت چھِ گرس منٛز یِوان، نٮ۪بر چھِنہٕ ژےٚ ترٛاوُن۔ اَسہِ چھِ کٔرمٕتۍ یہِ معاشرس حوالہٕ یِتھ پٲٹھۍ پکناونہٕ۔ أسۍ نہٕ پرٛژھٲنی چھِنہٕ پننٮ۪ن بچن۔ اَسہِ نہٕ یِہنٛدِس تربیتس پٮ۪ٹھ، یِہنٛدِس ماحولس پٮ۪ٹھ آسہِ پَے۔ کم سے کم یُس 14 وُہُر بچہٕ آسہِ، مٲلِس گژھِ پَے آسُن، یہِ کوٚت چھُ گژھان، کوٚت چھُنہٕ گژھان، یہِ کیٛاہ چھُ وٕچھان، کیٛاہ چھُنہٕ وٕچھان۔ آز چھُ اَسہِ وٕنہِ 10 وُہُر بچہٕ آسان، أسۍ چھِ أمِس موبایل حوالہٕ کران، پتہٕ کیٛاہ چھُ وٕچھان، کیٛاہ چھُنہٕ وٕچھان، تہِ چھَنہٕ مٲلِس پَیی۔ مٲلِس چھُنہٕ آسان موبایلَس پَیی آسان، اَتھ کِتھ پٲٹھۍ چھُ فنکشن گژھان، ہُمِس آسان سٲرٕے۔ اَسہِ کۄس نظر چھِ پننٮ۪ن کورٮ۪ن پٮ۪ٹھ، پننٮ۪ن بچن پٮ۪ٹھ، ییٖتِس کالس یِم بالغ چھِ گژھان؟ یِتھ پٲٹھۍ تربیت چھِ مٲلِس ماجہِ ہٕنٛز کٲم، یہِ چھِ گرٕچ کٲم۔ اللہ اکھ دِ رزقِ حلال، بیٚیہِ کرُس تربیت، مگر بیٚیہِ کرُس محبت سان تربیت۔ یحب الصبیان وارحموہم، پننٮ۪ن بچن سۭتۍ کٔرِو محبت، تِمن پٮ۪ٹھ کٔرِو رحم۔ لوٗر نہ چھَنہٕ ہمیشہِ چلان، ہمیشہِ چھِ تربیت یِوان کرنہٕ کَمہِ سۭتۍ؟ محبت سان۔ ییٚمہِ ساتہٕ یِمو بچن ہُنٛد گوٚو، دوٚپ ژےٚ فِکرِ، وۄنۍ چھُنہٕ بالغ گوٚمُت کینٛہہ، مگر ذہن چھُس بالغ، آز چھُ گژھٲنی بالغ، آز ما چھُ، آز چھُ سُہ زمانہٕ کینٛہہ، وۄنۍ چھُ بچہٕ جسمی طور بالغ آسان گژھنٕے، ذہنی طور، فکری طور چھُ آسان بالغ۔ اس لیے کیٛاہ چھُ کرُن مٲلِس ماجہِ؟ یہِ چھُس پانَس برونٛہہ کَنہِ۔ یہِ چھُنہٕ سُہ کُنُے زوٚنُے ترٛاوُن۔ یہِ چھُس گرِکٮ۪ن معاملن منٛز شریٖک۔ یہِ چھُس بناوُن پنُن وزیٖر۔ أمِس سۭتۍ چھُ تِتھ پٲٹھۍ وۄتھُن بِہُن، ییٚمہِ سۭتۍ کیٛاہ گژھِ أمِس؟ اکھ اہمیت باسہِ۔ أمِس باسہِ، بہٕ چھُس کینٛہہ، بہٕ چھُس ذمہٕ دار گرٕ۔ اس لیے امام جعفر صادق علیہ الصلوۃ والسلام چھُ ارشاد فرماوان، تربیتٕکۍ چھِ ترٛےٚ مرحلہٕ۔ أکِس مٲلِس ماجہِ پزن یِمن ترٛےٚ تربیت کٮ۪ن مرحلن پٮ۪ٹھ نظر تھاوٕنۍ۔ تربیتٕکۍ ترٛےٚ مرحلہٕ۔ یعنی ییٖتِس کالس 21 وُہُر گژھِ نا، پتہٕ ترٛاوُن نا یَلہٕ، پتہٕ بنیو مرد، 21 وُہُر مرد، پتہٕ چھُ أمِس پانے پکناوُن۔ مگر 21 ؤرین تام کتھ نظرِ تل گژھِ آسُن؟ 21 ؤرین۔ مگر کِتھ پٲٹھۍ؟ اَکی نظر چھا کرٕنۍ گۄڈٕنِکہِ ؤرۍ پٮ۪ٹھ 21 ؤرِس تام؟ ارشاد فرماوان ترٛےٚ مرحلہٕ کر۔ گۄڈٕنِکٮ۪ن 7 ؤرین بناوُن پنُن بچہٕ بادشاہ۔ گۄڈٕنِکٮ۪ن 7 ؤرین اگر یہِ خبر کوٗتاہ تٔمِس بچس لایق، أمِس کیٛاہ ترِ؟ یہِ چھُ 6 وُہُر بچہٕ، 5 وُہُر بچہٕ آسان، أمِس ترٛٲوۍتو تُہۍ چپاتھ، أمِس کیٛاہ ترِ؟ أمِس چھُنہٕ، أمِس ذہنٕے آسان۔ أمِس دَپہِ، یہِ حظ چھُ غلط، ہُہ حظ چھُ ٹھیٖک، أمِس ترِ فِکرِ؟ أمِس ترِ نہٕ۔ مگر یُتھُے 7 وُہُر گژھِ، وۄنۍ بدلاو، وۄنۍ بدلاو۔ وٕنیُک تام اوس یہِ 7 ؤرین کیٛاہ؟ بادشاہ بنومُت، وۄنۍ بناوُن غۄلام۔ غۄلام۔ غۄلامس کیٛاہ چھُ کرُن؟ حُکُم مانُن۔ وۄنۍ کٔمۍ سُنٛد حُکُم گژھِ مانُن؟ مٲلۍ سُنٛد حُکُم، ماجہِ ہُنٛد۔ اس لیے پیغمبر اکرم صلی اللہ علیہ وسلم دپان، نماز حظ چھِ یِمن بالغ گژھنہٕ پتہٕ وٲجِب، مگر ژٕ کر أمِس نمازِ ہُنٛد تعلیٖم 7 ؤری۔ 7 ؤری پتہٕ بناوُن، کرُس زور۔ حُکُم کرُس، نہ نماز چھے پرٕنۍ۔ تھپھ کر۔ اگرے ٹاس پیٚیہِ ترٛاوُن، 7 ؤری پتہٕ ترٛٲوۍزٮ۪س، 7 ؤرین تام ترٛٲوۍزٮ۪س نہٕ۔ اگرے سختی چھس کرٕنۍ، 7 ؤری پتہٕ کر۔ تیٖتِس کالس کٔرۍزٮ۪س نہٕ۔ اَمہِ پتہٕ گژھِ یہِ چون حُکُم مانُن، چٲنۍ کار، چٲنۍ تمام احکامات گژھِ یہِ مانُن۔ ژٕ گژھِ تِتھے پٲٹھۍ پکُن، یِتھ پٲٹھۍ ژٕ یژھان چھکھ۔ وۄنۍ چھُ أمِس ذہن بنان، وۄنۍ چھُ أمِس تران فِکرِ جان کیٛاہ چھُ، مگر وۄنۍ وَنٮ۪س کُس؟ ژٕ وَنُس پانَے۔ اگرے جان کوٚرُن، أمِس کر اَتھ پٮ۪ٹھ تشویق، أمِس کر حوصلہٕ افزٲیی۔ اگرے غلط کوٚرُن، أمِس دِ اَتھ پٮ۪ٹھ سزا۔ اَتٮ۪تھ چھُ سزا۔ مگر کر تام؟ 14 ؤرین، یِمن 7 ؤرین۔ 14 ؤرین تام بناوُن وۄنۍ یہِ، 7 وٕہٕرۍ پٮ۪ٹھ 14 ؤرین تام کیٛاہ؟ یہِ گژھِ چٔلۍ سیوٚد، یہِ گژھِ نہٕ چانہِ اَتھٕ نٮ۪بر آسُن۔ أتھۍ پیٖریڈس منٛز چھِنہ سٲنۍ بچہِ روگردان گژھان زیادٕ۔ یُس تِمن چھُ گژھان أتھۍ پیٖریڈس منٛز چھُ گژھان۔ کیٛازِ؟ مول موج چھُ ڈیٖل ترٛاوان۔ ڈرگس کُن چھُ گژھان یہِ زیادٕ یِہوٚے 14 وُہُر۔ چھُنہ اوترٕ سینسس درٛامُت، 7 وُہٕرۍ پٮ۪ٹھَے چھُ وۄنۍ ڈرگ لگان۔ 7 وُہٕرۍ پتے چھُ یہِ لگان موبایل۔ یہِ کیٛاہ آسان وٕچھان، مٲلِس ماجہِ چھُ پَے، اَتہِ پٮ۪ٹھ گژھِ آسُن کنٹرول۔ وۄنۍ ییٚمہِ ساتہٕ 14 وُہُر گوٚو، وۄنۍ چھے ژےٚ بیٚیہِ تربیتُک مرحلہٕ بدل۔ وٕنیُک تام اوس 7 ؤرین کیٛاہ؟ بادشاہ، پتہٕ اوس 7 ؤرین غلام۔ وۄنۍ یِم 7 ؤری چھِ، اگر یہِ مول کرِ نا پننِس 15 ؤرِس بچس روب، یہِ کرٮ۪س اورٕ واپس۔ مہ چھُنہٕ روب۔ ژٕ یوٗتاہ روب ٲسۍ کران، تَمہِ ساتہٕ کوٚرُتھ ژےٚ۔ اگرے ژےٚ 14 تانٮ۪تھ أمِس بہتر تربیت کٔر، یہِ کنٹرول کوٚرُتھ، وۄنۍ چھے نہٕ ژےٚ روب کرنٕچ ضروٗرت۔ وۄنۍ آو روٗد ژےٚ۔ أتی چھِ تربیت۔ أتی ٲس تربیت گژھان تہٕ ییٚمِس جوانس تہِ ٲس تربیت أتھۍ پیٖریڈس منٛز۔ أتی چھُ بنان۔ مُسلمان تہِ بنان، نمٲزۍ تہِ بنان، حسینی تہِ بنان، محب تہِ بنان، مومن تہِ بنان، أتھۍ پیٖریڈس منٛز۔ وۄنۍ ییٚمہِ ساتہٕ 14 وُہُر گوٚو، وۄنۍ چھُ یہِ بناوُن وزیٖر، وۄنۍ چھُ أمِس سۭتۍ مشورٕ کرُن، یہِ چھُ پانس سۭتۍ تُلُن، یہِ چھُ اورٕ یورٕ نیُن۔ ژےٚ آسی کُنہِ ساتہٕ زٔمیٖن کانٛہہ کٕنُن، زٔمیٖن کانٛہہ ہیوٚن، کینٛہہ چیٖز آسی سودا کرُن، ژےٚ چھُے سودا کرُن، چھُے نا؟ مگر یہِ اَنُن سُہ برونٛہہ کَنہِ أمِس دَپ، گوٚبرا، یِتھ پٲٹھۍ ہا کرو کٲم، ژےٚ کیٛاہ باسان؟ پتہٕ کر ژٕے فٲصلہٕ، مگر مشورس منٛز تھاوُن یہِ، صلاح مشورٕ کر أمِس سۭتۍ۔ کیٛازِ؟ أمۍ سٕنٛز شخصیت بڑِ، أمِس ترِ فِکرِ دُنیا دٲری کِتھ پٲٹھۍ چھِ، أمِس ترِ فِکرِ معاملات کِتھ پٲٹھۍ چھِ پکان۔ یہِ کٔمۍ ؤنۍمٕتۍ اَسہِ یِم اصوٗل؟ یِم چھِ ؤنۍمٕتۍ اَسہِ پنٕنۍ مذہب دار اِمامو۔ یِم چھِ اَسہِ ؤنۍمٕتۍ پنٕنۍ بیانیہ مکتب امام جعفر صادق۔ تٔمۍ چھُ ووٚنمُت اَسہِ۔ صلی اللہ محمد و آل محمد۔ یِتھ پٲٹھۍ ییٚمہِ ساتہٕ بچن تربیت یی کرنہٕ، یِم بچن بنن تِمے۔ یِم بنن مومن، یِم بنن مُسلمان، یِم بنن بہتر شہری، یِم بنن بہتر افراد دُنیٲوی حساب۔ تہٕ یِم آسنَے چانہِ ٲخرت خٲطرٕ کیٛاہ؟ باقیات۔ گوٚو پانے بنہِ نہٕ بچہِ باقیات صالحات کینٛہہ، یہِ کٔمۍ سٕنٛز کٲم؟ باقیات صالحات چھُ یہِ پننِس مٲلِس ماجہِ خٲطرٕ، ژےٚ چھُے ییٚتہِ۔ ژےٚ چھُے نہٕ بچس امہِ حسابہٕ وٕچھُن، پگاہ آسن یہِ کُنہِ عہدس پٮ۪ٹھ، پتہٕ کھیٛانایم چاونایم۔ یہِ چھُ ٹھیٖک۔ ژےٚ چھُے نہٕ وٕچھُن پننِس بچس یُتُے یوت زِ پگاہ ییٚمہِ ساتہٕ بُجرس منٛز آسہِ سہارٕ بنن یِہوٚے۔ یہِ تہِ چھُ اصل۔ ژےٚ چھُے نہٕ پننِس بچس یُتُے یوت وٕچھُن پگاہ ییٚمہِ ساتہٕ مرٕ توبوٗتس آسن سہارٕ دِنہٕ وول۔ یہِ تہِ چھُ اصل۔ مگر ژےٚ چھُے ساروی کھۄتہٕ بوٚڑ چیٖز، پگاہ ییٚمہِ ساتہٕ قبرِ منٛز آسہٕ، تَتہِ تہِ آسن أمۍ سٕنٛدِ ذٔریعہٕ کینٛہہ۔ پگاہ ییٚمہِ ساتہٕ میدان محشرس منٛز آسہٕ، تَتہِ تہِ آسن یِہوٚے سہارٕ۔ تَتہِ۔ تَوَے اللہ تعالیٰ وَنان، یہِ چھُے زینت الحیات دُنیا تہِ، یہِ چھُے باقیات۔ اللهم صل على محمد وآل محمد۔ امامن ہٕنٛدۍ تِم بچہِ، امامن ہٕنٛدۍ تِم فرزند، یِم نہٕ امام ٲسۍ یا یِم نہٕ معصوم ٲسۍ، تِمن منٛز کتہِ آسہِ سۄ سلطنت؟ امامن ہٕنٛدۍ تِم بچہِ یِم امام ٲسۍ، تِم ٲسۍ لۄکچار پٮ۪ٹھٕے امام۔ امام سُنٛد بچہِ امام، سُہ چھُ لۄکچار پٮ۪ٹھٕے امام۔ تٔمِس چھُ علمِ لدُنی اورے، تٔمِس چھُ خۄداے سُنٛدُے، تٔمِس چھُ خۄداے سٕنٛز قۄدرت۔ مگر یِم نہٕ امام، یِم نہٕ معصوم، تِم تہِ چھا صالح کِنہٕ نہ؟ تِم کٔمۍ بنٲے تِتھۍ؟ تِم بنٲے مٲلۍ تہٕ ماجہِ۔ امام حسین علیہ الصلوۃ والسلام چھِ کربلا کُن گژھان۔ یِم چھِنہٕ کربلا وٲتمٕتۍ کینٛہہ۔ گُرٮ۪ن پٮ۪ٹھ چھِ کربلا کُن گژھان کاروان۔ وَتہِ ترٛٲو امام حسینن أچھ گۄڈٕ کٔرٕن بنٛد، خواب وُچھ۔ بلکہِ خوابس تہٕ بیدٲری ہٕنٛدِس درمیٲنی حالتس منٛز بوٗزُن اکھ آواز۔ ییٚلہِ أچھ کھُلٲو، دوٚپُن، "انا للہ و انا الیہ راجعون۔" پٔتۍ کِنۍ اوس نوجوان فرزند حضرت علی اکبر علیہ السلام۔ علی اکبرن اوٚن پنُن گُر نزدیٖک پننِس بابس، دوٚپنس، "بابا، لم استرجعت؟ بابا، ژےٚ کیازِ پوٚرُتھ یہِ کلمہٕ استرجاع؟ ژےٚ کیازِ پوٚرُتھ یہِ انا للہ؟ یہِ چھُ کُنہِ مُصیبتس پٮ۪ٹھ پران، یہِ چھُ کٲنٛسہِ ہٕنٛدِس مرنس پٮ۪ٹھ پران، ژےٚ کیازِ پوٚرُتھ یہِ؟" دوٚپنس، "گوٚبرِ، خواب وُچھ۔ خوابس منٛز چھُم اکھ ہاتفی صدا دِوان۔ یہِ صدا دِوان، القوم یسیرون والموت تسیر بہم۔ یہِ قٲفلہٕ چھُ پکان، مگر اتھ چھُ پکناون وول موت۔ قٲفلہٕ چھُ پکان، مگر موت چھُ اتھ قٲفلس پانس کُن پکناوان۔ گوٚو علی اکبر علیہ السلامس توٚر فِکرِ، أسۍ چھِ گژھان مرنہِ، اَسہِ چھُ مرُن، اَسہِ چھُ موت۔ مےٚ علی اکبر علیہ الصلوۃ والسلام سٕنٛز معرفت کۭژاہ تھٔز۔ حضرت علی اکبر علیہ السلام پننِس بابس سوال کران، دپان چھُس، "أولسنا على الحق؟" بابا، أسۍ چھِنا حقس پٮ۪ٹھ؟ علی اکبر چھُنہٕ اصل پٲٹھۍ، مرنہٕ چھا گژھُن، زِندٕ روزنہٕ چھا گژھُن؟ تٔمِس چھُ اکُے سوال، أسۍ چھا حقس پٮ۪ٹھ؟ امام حسین چھُس دپان، اگر نہٕ أسۍ حقس پٮ۪ٹھ آسو، تیٚلہِ کُس چھُ حقس پٮ۪ٹھ؟ أسۍ ہا چھِ گوٚبرا حقس پٮ۪ٹھ۔ وۄنۍ کیٛاہ چھُ علی اکبر علیہ السلام جواب دِوان؟ دَپان چھُس، بابا، اگر أسۍ حقس پٮ۪ٹھ چھِ، تیٚلہِ کیٛاہ فرق چھِ؟ أسۍ چھا موتس کُن گژھان کِنہٕ موت چھُ اَسہِ کُن؟ فرقٕے چھِ۔ یہِ تربیت ٲس مٲلۍ۔ ہر مٲلِس چھُ پنُن جوان فرزند آسان ٹوٹھ۔ ییٚمِس مٲلِس تہِ چھُ پنُن جوان فرزند ٹوٹھ۔ ہر مٲلِس۔ مگر أمِس وَنہٕ اَکھ چیٖز، دَپَس، یوٗتاہ ٹوٹھ امام حسینس علی اکبر اوس، ییٖتیٛاہ ٹٲٹھۍ چھِنہٕ اَسہِ پنٕنۍ فرزند۔ کیٛازِ اَکہِ طرفہٕ چھُ علی اکبر ہیوٗ فرزند، اَکہِ طرفہٕ چھُ شبہ پیغمبر، اَکہِ طرفہٕ چھُ یِم صفاتن ہُنٛد حٲمِل جوان، دوٚیمہِ طرفہٕ چھُ امام حسین امام، انسانِ کٲمل۔ انسانِ کٲملس منٛز چھِ آسان صفاتِ انسٲنی تہِ کٲمل۔ صفاتِ انسٲنی منٛز چھِ اکھ صفت محبت کرُن۔ تہٕ محبت کرُن اوس امام حسینس سانہِ کھۄتہٕ زیادٕ۔ تُہۍ ؤنِو، امام حسینس اوس نہٕ محبت، توے ہیوٚتُن قربٲنی تہِ؟ نہ، تٔمِس اوس سانہِ کھۄتہٕ زیادٕ محبت۔ یوٗتاہ اَسہِ پننٮ۪ن بچن سۭتۍ چھُ محبت، تَمہِ کھۄتہٕ زیادٕ اوس امام حسینس پننِس بچس سۭتۍ۔ مگر چوٗنٛکہِ تربیت ٲس، چوٗنٛکہِ خۄداے سٕنٛدِ خٲطرٕ اوس، یُتھُے علی اکبر علیہ السلام آس اجازت منٛگنہِ، دوٚپُس، "گوٚبرٕ نیر، نیر، ژٕ مہٕ روز پتھ۔" مگر علی اکبر اکھ چیٖز کر، بہٕ چھُسے اجازت دِوان نیر، مگر اکھ چیٖز کر، پننہِ پۄپھِ دٔدِ جناب زینبس نہٕ اجازت۔ بڑٕ سخت چھُ۔ مٲلۍ سُنٛد چھُ سخت آسان، مگر ماجہِ ہُنٛد چھُ بڑٕ سخت آسان۔ ماجہِ ہُنٛد چھُ آسان زیادٕ سخت۔ حضرت زینب ٲس نہٕ موج، مگر ماجہِ کھۄتہٕ زیادٕ اوس پولمُت حضرت زینب صاحب۔ علی اکبر علیہ الصلوۃ والسلام گوٚو جناب زینب سلام اللہ علیہا سٕنٛدِس خیمس پٮ۪ٹھ۔ یُتھُے ژاو نا جناب زینبس پیٚیہِ نظر، جناب زینب ووٚن نہٕ علی اکبرس کِہیٖنۍ۔ جناب زینب کیٛاہ کران؟ جناب زینب آلو کران، اے اُمہِ کلثوم ولہٕ، اے اُمہِ رباب ولہٕ، اے سکینہ ولہٕ، اے اُمہِ احسان ولہٕ۔ سارے بیوٕ کرن جواب، سارے زنہِ کرن، سارے مورِ کرن۔ ییٚمہِ ساتہٕ یِم جمع گٔے اَتھ خیمس منٛز، دوٚپنکھ، علی اکبرس چھُ مرنہٕ خٲطرٕ نیرُن۔ اَمہِ پتہٕ وُچھُن نہٕ علی اکبر۔ ؤلِو علی اکبرس کٔرِو ٲخری لٹہِ زیارت۔ دَپان، بیوٕ آسو کوٚر گیرٕ علی اکبرس أنٛدۍ أنٛدۍ۔ باقین شہداہن ہٕنٛز مرثی آیہِ پرنہٕ تِہنٛدِ شہادت پتہٕ، مگر علی اکبر سٕنٛز مرثی آیہِ پرنہٕ تٔمۍ سٕنٛدِس حیاتسٕے منٛز۔ وۄنۍ چھِ علی اکبر بیوٕنٕے منٛز بیوٕ پرِ مرثی۔ بڑٕ سخت اوس علی اکبر۔ یہِ بیوَن ہُنٛد گیرٕ سخت۔ حمید ابن مسلم دپان، بہٕ اوسُس یژھان وٕچھُن گۄڈٕنیُک نفر کُس نیرِ بنی ہاشم منٛز۔ علی اکبر اوس نیران، اکھ بیو ٲسٕس یِوان، تھپھ ٲسٕس کران، واپس ٲسٕس ژلان۔ علی اکبر بیٚیہِ نیرِ گیرٕ ژٹان، بیٚیہِ نیران۔ حضرت سکینہ یِوان، پننِس بٲیِس تھپھ کران، واپس ژلان۔ بڑٕ سخت اوس علی اکبر سُنٛد۔ مگر علی اکبر علیہ السلامن ژوٚٹ یہِ بیوَن ہُنٛد گیرٕ، درٛاو۔ مول چھُس نیٚبرٕ کَنۍ پرٛاران۔ حضرت علی اکبر علیہ الصلوۃ والسلام کھوٚت اَتھ گُرِس۔ ییٚمہِ ساتہٕ گُرِس کھوٚت نا، امام حسین درٛاس پتہٕ۔ امام حسینن چھُنس وِدا کوٚرمُت، رۄخصت دیُتمُت۔ علی اکبر چھُ نیران، مگر اَکہِ لٹہِ وُچھِن پٔتۍ کِنۍ چھِ کیٛاہ تام آواز یِوان۔ ییٚمہِ ساتہٕ پتھ کُن نظر ترٛٲوٕن، وُچھُن بُڈٕ مول۔